اسلام علیکُم. آز کَرو أسۍ یَتھ لیکچرَس منٛز سٹاٹ ایس ایس بی ایس یِم ریٖسنٛٹلی پوسٹ درٛایہِ فُڈَس درٛایہِ اینِمٕل ہَسبَنٛڈرٛی درٛایہِ ریٚونِو ڈِپاٹمنٹَس درٛایہِ. أسۍ کَرو تَمیُک میتھَمیٹِکٕس سٹاٹ. یُس تَتھ سیلبَس چھُ تَمیُک یُس چَپٹَر چھُ پٔرسَنٹیج, أسۍ کَرو اَمے چَپٹَر پٮ۪ٹھ سٹاٹ. گۄڈنیُک چَپٹَرٕے چھُ اَتھ پٔرسَنٹیج. گۄڈنٮ۪تھٕے چھِ وٕچھو أسۍ کَنسیپٹ آف پٔرسَنٹیج. پٔرسَنٹیجُک کَنسیپٹ وٕچھو أسۍ گۄڈنٮ۪تھ. أسۍ حظ نِمو اٮ۪کزامپٕل اَکھ, أتی یی اَصٕل پٲٹھۍ سَمٕجھ. اگر اَسہِ آسہِ دِتھ اٮ۪کٕس پٔرسَنٛٹ, یہِ چھُ اٮ۪کٕسپرٛٮ۪س کَرُن پٔرسَنٛٹ منٛز, یہِ ہٮ۪کو أسۍ یِتھ پٲٹھۍ لیکھِتھ اٮ۪کٕس باے ہَنڈرَڈ. وۄنۍ اگر آسہِ کَرُن ایٚکٕسپرٛٮ۪س اے باے بی ایز اےٚ پٔرسَنٛٹ, یہِ چھُ اورَے دِتھ فرٛٮ۪کشَن منٛز اے باے بی. یِم چھِ اے چھُ ویریبٕل, بی چھُ ویریبٕل. یِم آسَن کَرٕنۍ ایٚکٕسپرٛٮ۪س پٔرسَنٛٹ منٛز. سُہ کِتھ پٲٹھۍ کَرو أسۍ؟ سُہ چھُ یِوان یِتھ پٲٹھۍ کَرنہٕ اے باے بی اِنٹوٗ ہَنڈرَڈ پٔرسَنٛٹ. یُس اٮ۪کزامپٕل اَکھ وٕچھو أسۍ, مِثال حظ مِثال اورٕ چھِ دِتھ وَن باے فور. یہِ چھُ اَسہِ ایٚکٕسپرٛٮ۪س کَرُن اِن پٔرسَنٛٹ. گوٚو وَن باے فور اِنٹوٗ ہَنڈرَڈ پٔرسَنٛٹ, سُہ کوٗتاہ گوٚو؟ فور وَن زار فور, فور ٹوٗ زار ایٹ, فور فایِو زار گوٚو ٹُوَنٹی فایِو پٔرسَنٛٹ. زیادٕ فوکَس روزِ اَسہِ نیوٗمیرِکَل پورشَنَس پٮ۪ٹھ. أسۍ نِمو اٮ۪کزامپٕل اَکھ. اگر أسۍ وٕچھو کٲنٛسہِ چھِ مارکسَن ہٕنٛز پٔرسَنٹیج کَڑو أسۍ. اَکھ سِمپٕل کیس نِمو أسۍ, کٲنٛسہِ چھِ ٹٮ۪نتھَس منٛز ساڑ ترٛےٚ ہَتھ مارکٕس. کۭتیو منٛزٕ؟ پانٛژَن ہَتو منٛز. اَتھ یِتھ پٲٹھۍ کَڑو أسۍ پٔرسَنٹیج. یہِ چھُ یِتھ پٲٹھۍ کَرنہٕ ساڑ ترٛےٚ ہَتھ ڈِوایڈِڈ باے کۭتیو منٛز چھِ ٹوٹَل. یہِ گٔے اوٚبٹینٕڈ, یہِ گٔے ٹوٹَل پانٛژھ ہَتھ. یہِ چھُ اَتھ یِتھ پٲٹھۍ مطلب اوٚبٹینٕڈ کۭتیاہ چھِنہٕ أنۍمٕتۍ ڈِوایڈِڈ باے ٹوٹَل کۭتیاہو منٛز چھِنہٕ أنۍمٕتۍ. ٹھیٖک. اگر وۄنۍ اَمِچ پٔرسَنٹیج آسہِ کَڑٕنۍ, سُہ گوٚو ساڑ ترٛےٚ ہَتھ ڈِوایڈِڈ باے پانٛژھ ہَتھ اِنٹوٗ ہَنڈرَڈ پٔرسَنٛٹ. وٕنۍ چھِ یِم مارکٕس ساڑ ترٛےٚ ہَتھ چھِ أمِس ٹٮ۪نتھَس منٛز پانٛژھ ہَتھو منٛز. یہِ گوٚو ساڑ ترٛےٚ ہَتھ ڈِوایڈ باے ٹوٹَل مارکٕس کۭتیاہ چھِ, گوٚو اوٚبٹینٕڈ ڈِوایڈِڈ باے ٹوٹَل. یہِ چھُ یِوان کَڑٕنۍ أمِچ پٔرسَنٹیج کِتھ پٲٹھۍ, کۭتیاہ مارکٕس چھِنہٕ أنۍمٕتۍ, گٔے ساڑ ترٛےٚ ہَتھ ڈِوایڈِڈ باے پانٛژھ ہَتھ اِنٹوٗ ہَنڈرَڈ پٔرسَنٛٹ. یہِ گوٚو کٮ۪نسَل, یہِ تہِ گوٚو کٮ۪نسَل. وۄنۍ وٕچھو یَتھ ڈِوایڈ کَمہِ سۭتۍ گژھِ پانٛژھ ہَتھ پانٛژھ ہَتھ. یعنی أسۍ کٲشِر پٲٹھۍ وَنان قصہٕ ژَٹٕنۍ, فایِو وَن زار فایِو سٮ۪وَن زار تھٔٹی فایِو, کیٛاہ روزِ اَتہِ سٮ۪وَن زار بی ٹٮ۪ن پٔرسَنٛٹ, سُہ کوٗتاہ گوٚو؟ سَتَتھ پٔرسَنٛٹ. گوٚو ییٚمِس ساڑ ترٛےٚ ہَتھ آسان پانٛژھ ہَتو منٛز, تٔمِس کۭتیاہ پٔرسَنٛٹ چھِ؟ سَتَتھ پٔرسَنٛٹ مارکٕس. وٕچھو أسۍ کۄسچَن. سِمپٕل کۄسچَن چھِ دیُت اور ایٚکٕسپرٛٮ۪س فِفٹی سِکِس پٔرسَنٛٹ ایز اےٚ فرٛٮ۪کشَن. شُوَنٛزاہ پٔرسَنٛٹ چھُ اَسہِ کَرُن ایٚکٕسپرٛٮ۪س ایز اےٚ فرٛٮ۪کشَن. گۄڈنٮ۪تھٕے چھِ پٮ۪ٹھ اَسہِ اوٚتامَتھ وٕچھ ایٚکٕس پٔرسَنٛٹ. سُہ اوس ایٚکٕس پٔرسَنٛٹ کِتھ پٲٹھۍ ٲسۍ أسۍ لیکھان ایٚکٕس باے ہَنڈرَڈ. ییٚتہِ کیٛاہ چھُ وٕنۍکٮ۪س ایٚکٕس چھِ ایٚکسہٕ بَدلہٕ چھُ وٕنۍکٮ۪نَس ییٚتہِ شُوَنٛزاہ. گوٚو ایٚکٕس چھُ ییٚتہِ شُوَنٛزاہ. ایٚکٕس پٔرسَنٛٹ کِتھ پٲٹھۍ ٲسۍ أسۍ لیکھان ایٚکٕس باے ہَنڈرَڈ. دِیَر فور شُوَنٛزاہ پٔرسَنٛٹ کِتھ پٲٹھۍ لیکھو أسۍ؟ شُوَنٛزاہ باے ہَتھ. ژٔٹو یَتھ قصٕر ٹوٗ سۭتۍ, کیٛازِ یِم چھِ دۄنوَے ڈِوایڈِبٕل باے ٹوٗ. ٹوٗ ٹوٗ زار فور, اَکھ اَکھ کیری ٹوٗ ایٹ زار, ٹوٗ فِفٹی زار, ٹوٗ فوٹیٖن زار, ٹوٗ ٹُوَنٹی فایِو زار. گوٚو فوٹیٖن باے ٹُوَنٹی فایِو.
یہِ چھُ فرٛٮ۪کشَن منٛز. اَسہِ چھُنہٕ ییٚمہِ فٔردَر یَتھ ڈِوایڈ کَرُن یَتھ ژۄدہَس پٕنٛژٕہَس سۭتۍ کیٚنٛہہ, کیٛازِ یہِ ڈیسِمَل فارمَس منٛز. اَسہِ چھُ وَنان کۄسچَن یہِ أنِو فرٛٮ۪کشَن منٛز, اَوٕ مۄکھَن چھُنہٕ اَسہِ اَمہِ فٔردَر گژھُن کِہیٖنۍ نہٕ.